مسجد منٛز چھُ یوٚتام آیت الکرسی، گۄڈٕ چھِنہٕ وۄنۍ آیت الکرسی تہِ پران، سۄ تہِ مۄکلے کتھٕے۔ ؤنِو سٲری، ژٕ ووٚٹُکھ۔ ربن دوٚپ، وَلہٕ ژےٚ ووٚٹُتھ بۄنہٕ، بہٕ ووٚٹے پٮ۪ٹھٕ یَتھ۔ وَدُن کوتاہ وَدَکھ؟ چون وَدُن کَرِ کیٛاہ؟ ژٕ وَد گۄڈٕ پننِس قٕسمتس۔ گۄڈٕ وَدو أسۍ پننِس تقدیٖرس۔ تُہۍ چھا مےٚ کُن سٲری؟ گۄڈٕ چھُ اَسہِ پٲنۍ پانس وَدُن، یُس ژےٚ اسلافن ہُنٛد طریٖقہٕ ترٛووُن، سُہ اَن ژٕ واپس، مسلہٕ گژھِ حل۔ بے شک، بے شک۔ مسلہٕ گژھِ حل۔ ہے، وَن سا بٔڑی، بہٕ چھُس پننٮ۪ن اسلافن ہُنٛد سُم طریٖقہٕ بوزان، بہٕ وَنہٕ نہٕ اَتٮ۪س کِتاب وغیرہ، سُہ گوٚو پتہٕ، مگر ییٚلہِ بہٕ بوزان چھُس پننٮ۪ن اسلافن، پرٛٲنۍ بُزرگ سٲنۍ جدِ اجداد یۄس کٲم کران ٲسۍ، اگر وۄنۍ بہٕ کانٛہہ بُزرگ تھوٚد تُلن، نہ حظ ییٚتہِ قحط سٲلی گژھان ٲسۍ، تُہۍ کیٛاہ ٲسِو کران؟ ہُمۍ دوٚپ، یہِ چھُنہٕ کُنی۔ تٔمۍ دوٚپُس، وَلہٕ، ییٚلہِ نہٕ یہِ کُنی چھُ، ژٕ تہِ تھاووتھ نہٕ کُنی۔ ؤنِو سٲری، بہٕ اوسُس آز نٮ۪مازِ برونٛٹھ بِڈر کۄکر ناگس منٛز، تَتہِ تہِ اوس چلان نٮ۪مازِ استسقا۔ گوٚو تَتہِ تہِ نٮ۪مازِ استسقا۔ نہ حظ، مہ پرنٲیِو ہیوٚکُے کتھ بَرٮ۪ن۔ یِمن ہے أنٛدرَے بُغض چھُ، یِمن کیٛاہ کرِ؟ تُہۍ چھا توجہ مےٚ کُن؟ سارنٕے یا؟ ییٚلہِ أسۍ یِمن دربارن منٛز یِوان ٲسۍ، یِم ٲسۍ وسیٖلہٕ بنان۔ مےٚ کُن چھا توجہ؟ در وقت رسول اکرم صلی اللہ علیہ وسلم، نبی صٲب وسیٖلہٕ بنان، نبی صٲب ییٚلہِ ظٲہری انتقال گژھان، ظٲہری پردٕ کران، لُکھ یِوان عائشہ صدیقس، عائشہ، روٗدٕے نَے پٮ۪وان، أسۍ کیٛاہ کرو؟ دپان چھا، گٔژھِو نبی صٲبنِس روضہ مبارکس پٮ۪ٹھ، کٔرِو پٮ۪ٹھٕ سوراخ۔ سبحان اللہ۔ سبحان اللہ۔ زٕ دعا کٔرِو آسمانس تہٕ نبی صٲبس درمیان گژھِ نہٕ کانٛہہ یہِ پرابلم روزٕنۍ، کٕہٕنۍ تہِ پردٕ روزُن، روٗد ہتے وٕنۍ۔ یِم گژھان کوٚرُکھ اَمہِ آیہِ، اَتہِ ما روٗد وۄنۍ کانٛہہ پردے آسمانس تہٕ اَتھ نبی صٲبنِس، یعنی جسد و مبارکس درمیان؟ رۄبِ کائناتن ترٛوو بٲرِش۔ سبحان اللہ۔ ییٚتہِ اوس پۄپھ پیرانِ پیر عبدالقادر جیلانی۔ رضی اللہ عنہ اوس پۄپھ، تٔمِس اوس ناو حضرت عائشہ۔ عائشہ۔ أمِس آیہِ بغدادٕکۍ لوٗکھ، دوٚپُن، عائشہ، دستگیٖر سٕنٛزِ پۄپھی، بوٗنٕے نَے پٮ۪وان، بٲرشٕے نَے پٮ۪وان، قحط سٲلی ہسا گٔے۔ وۄنۍ کیٛاہ کَرٕ؟ اچھا، ؤلِو، کانٛہہ پرواے نہ چھُ۔ أمۍ تُج یِتھَے پٲٹھۍ مازَن کِتابَن منٛز لیٚکھِتھ۔ أمۍ تُج لَجہِ ہنا اَکھ، دیُتُن پننِس صحنَس پھَش۔ دوٚپُن، رۄبا، مےٚ دیُتُے پھَش، چھِرکاو دی چھُ وۄنۍ چٲنۍ۔ سبحان اللہ۔ نعرہ تکبیر، نعرہ رسالت، غوث کا دامن۔ مےٚ دیُتُے ڈُوَن پھَش۔ مےٚ تھوٚو یہِ ڈُوَن پھَش دِتھ۔ چھِرکاو دی چھِ چٲنۍ کٲم۔ دوٚپُن، أمِس اوس یُتُے وَننَے، رۄبِ کائناتَن ترٛٲو بٲرِش۔ پَر ژٕ نٮ۪ماز راتھ دۄہ کُنی۔ یا مۄکلیو۔ مگر ووٚٹھ سانیو کردارو۔ ہاں۔ اَسہِ دوٚپ، سلام پھِرِو تہٕ ؤتھِو نیٖرِو۔ رَٹھ مے کانٛگٕر تہٕ وٕچھ مے۔ پتہٕ دَپان شٲعر، دوٚپُن، وضوٗ کٔرِتھ اَندر ژاکھ، نٮ۪بر درٛاکھ تہٕ پتہٕ چھُو بیٛاکھ۔ اَندر ییٚلہِ ژاکھ، نٮ۪مازا پٔرٕن، اَتہِ کوٚرُن پہرا، ہاں، ہُکُن یِکُن۔ پتہٕ ییٚلہِ نٮ۪بر درٛاو، یہِ اوس تَمہِ کھۄتہٕ بدتر، یُتھُے یور گٔیو۔ اَتہِ ییٚلہِ سُدھریوٕے، پتہٕ چھِ أزی کَتھا۔ ؤنِو سٲری، ترٛوو نہ وۄنۍ اسلافن ہُنٛد طریٖقہٕ؟ ترٛووا کِنہٕ نہٕ؟ نہ، تُہۍ نے چھِو وَننٕے، ییٚلہِ اسلافن ہُنٛد طریٖقہٕ اَسہِ ترٛوو، اللہ تعالیٰ کٔرِن رحم، اَسہِ چھُ خوار تہٕ ذلیٖل گوٚو نہٕ کٕہٕنۍ۔ آز وٲتۍ أسۍ پٔتِم کینٛہہ رٮ۪تھ بارو دِوان، خۄدایا بٲرِش، خۄدایا بٲرِش۔ مگر آز وَنہوس، رۄبِ کائناتا، آز آیی أسۍ چٲنِس نبی سٕنٛدِ لولہٕ۔ کٔرِو اَتھٕ نٮ۪بر سٲری۔ بے شک۔ رۄبِ کائناتا، آز آیی أسۍ چانیو اولیاء کرامو ہٕنٛدۍ لولہٕ۔ ترٛاو نزوٗلِ رحمتِ باران۔ برساو رحمتٕچ بٲرِش، اَن زِراعتُک بہار، ہاو دٔدمٕتِس بہار۔ باغہٕ وٲلۍ چھِ آز باغہٕ والٮ۪ن تہِ کر یٲری، زمیٖندار بیشن تہِ یٲری، کورِ مالٮ۪ن تہِ یٲری، گوٚبرٕ مالٮ۪ن تہِ یٲری، کورِ مالٮ۪ن سٲری سامان۔ کۭژاہ بیٚنہِ چھِ گرن منٛز پاوے، اَتھٕ دٲرِتھ رۄبِ کائناتا سوزُکھ رٕتۍ خریٖدار۔ عالمہٕ کورٮ۪ن کر پنٕنۍ پردٕ پوشی۔ بدفعلِ رسول اکرم۔ گۄڈٕنیُک چیٖز فرمو نبی صٲبن، تُہۍ ما تھٔکِو لگہو بلاے؟ تَلہ ؤنِو سٲری، تَلہ تُلِو اَتھٕ تیٚلہِ تھوٚد۔ دِیِو گوٲہی، أسۍ چھِ اُمتی رسول اکرم۔ چھا انشاءاللہ یِہوٚے صحن گژھِ کھڑ جمع اَسہِ روزُن انشاءاللہ۔ یِہوٚے صحن روزِ اَسہِ گواہ پگاہ۔ نہ حظ یِمو أسۍ پٔزۍ تَتھ صحنس منٛز ٲمٕتۍ۔ ہاں؟ یہِ تہِ گژھِ اَسہِ گوٲہی دیُن۔ اہن حظ، أسۍ چھِ چٲنۍ اُمتی یا رسول اللہ۔ یہِ چھِ چٲنی مِنت، ژےٚ ہیٚتِتھ أسۍ مَٹہِ، أسۍ نَے نہ ژےٚ لایق چھِ۔ مگر چٲنۍ چھِ مِنت یا رسول اللہ۔